ناظریٖن، نُنہٕ وتہِ پٮ۪ٹھ، یتھ وۄنۍ مۄغل روڈ ونان چھِ، چھُ پانٛژالہٕ اپارِ پیٖر گلی بۄنہٕ کنہِ گۄڈٕنیُک گام، یتھ متعلق شیخ العالمن فرموو، پوشُن ہمیشہٕ توشُن۔ پوشنُک ذِکر چھُ رازٕ ترنگنی منٛز کلہنن تہِ پوشناد ناوٕ کوٚرمُت۔ ریونیو ریکارڈ مُطٲبِق تہٕ پٲرِم پٲٹھۍ چھِس پوشانہ ونان۔ نیچرل بیوٹی حسابہٕ چھُ یہِ لۄکُٹ مۄکُٹ کشمیر۔ اکھتُے چھےٚ یہِ کتھ قٲبلِ ذِکر زِ اتہِ چھِ صرف اور صرف کٲشِرِ نسلٕکۍ لُکھ روزان، یِم پانٛژالہٕ اپارِ ٲسِتھ تہِ کٲشُر بولان چھِ۔ اتھ گامس منٛز یُس ساروٕے کھۄتہٕ پرون خاندان روزان چھُ، تمہِ کُے اکھ سٮ۪ٹھٕے ذہیٖن تہٕ پوٚرمُت لیوٚکھمُت شٲعر، ادیٖب، نقاد تہٕ اُستاد اوس شہباز رجوروی، ییٚمۍ سُنٛد انتخاب اسہِ سٲنۍ گۄنمات سیریز ہٕنٛدِس یتھ پوسٹس منٛز کوٚرمُت چھُ۔ گۄڈٕ چھُم تۄہہِ یاد دہٲنی کرناوٕنۍ زِ سٹار سینڈ کٔرِتھ کٔرِو یتھ پوسٹس سپورٹ، بیٚیہِ کٔرۍتو یہِ شیئر تہِ۔ شہباز صٲبُن اصل ناو اوس غلام نبی تہٕ کرٛام ٲسٕکھ نایک۔ یِم ٲسۍ امہِ علاقہٕ کِس سردار بہرام نیایکٕنہِ ذُریژ منٛز۔ بہرام نیایکٕنِس خاندانس ٲس 800 ؤرِیو پٮ۪ٹھ پیٖر گلی ناوٕ کہِ پاسٕچ حفاظت مٹہِ۔ بادشاہ اکبرنہِ وقتہٕ اوس اتھ گیٹ وے آف کشمیرس یِہوٚے بہرام نایک محٲفظ۔ پوشنس منٛز چھُ ونٛدٕ کٮ۪ن 6 رٮ۪تن سٮ۪ٹھٕے سردی تہٕ شیٖن پٮ۪وان، توے چھِ اتِکۍ لُکھ تھانہ منڈی نزدیٖک بہروٹ گامس منٛز ونٛدس روزان۔ أتھۍ بہروٹ گامس منٛز زاے تِم 24 فروری 1940 منٛز۔ تِم ٲسۍ لۄکٹہِ پٮ۪ٹھے پرنس کِتھۍ محنتی تہٕ ذہیٖن تہِ۔ تتھ وقتس منٛز ٲسۍ سکوٗل دوٗر دوٗر تہٕ کم آسان۔ تِمو کوٚر مڈل پاس بہروٹہٕ تہٕ میٹرک کوٚرُکھ 1958 منٛز راجوری ہائی سکوٗل پٮ۪ٹھ، یُس أکِس وسیع علاقس منٛز وٲحد ہائی سکوٗل اوس۔ پتہٕ سپٕدۍ محکمہ تعلیٖمس منٛز ٹیچر بھرتی۔ پرناونس سۭتۍ سۭتۍ روٗدۍ پانہٕ تہِ پران تہٕ ٲخٕر کوٚرُکھ جموں یونیورسٹی پٮ۪ٹھ پرائیویٹ پٲٹھۍ MA تہٕ ادیب کٲمل تہِ۔ تِم روٗدۍ ہر کانٛہہ امتحان امتیٲزی نمبرو سۭتۍ پاس کران۔ تتھ وقتس منٛز نی تِمو میٹرکس منٛز 850 منٛز 575 نمبر، ییٚلہِ زن عام کینڈیڈیٹ 260 نمبرو خٲطرٕ کریشان ٲسۍ۔ MA تہِ کوٚر تِمو فرسٹ کلاس فرسٹ ڈویژنس منٛز۔ محکمہ تعلیٖمس منٛز روٗدۍ تِم ترقی پراوان تہٕ گٔے 1998 عیسویس منٛز پرنسپل عہدس پٮ۪ٹھ رِٹایر۔ شہباز راجوروی ٲسۍ قٲدر الکلام، جدیدیت تہٕ مابعد جدیدیتٕکۍ شٲعر۔ تِمو ییٚتہِ زیادٕ پہن کٲشِر پٲٹھۍ لیوٚکھ، تتہِ لیوٚکھ تِمو اردو، گوجری تہٕ پہاڑی پٲٹھۍ تہِ۔ شٲعری علاوٕ لیوٚکھ تِمو نثر تہِ واریاہ۔ شٲعری ہُنٛد باضٲبطہٕ دٔسلابہٕ کوٚر تِمو 1962 منٛز، ییٚلہِ سرینگرٕ پٮ۪ٹھ شایع سپدن والہِ اخبارِ خدمت کہِ طرفہٕ طرحی مُشٲعرُک سنز آو کرنہٕ۔ تِہُنٛد یہِ کلام اوس اول یِنہٕ والٮ۪ن منٛز شٲمِل۔ یِمو بوٚر عالمس لولا، یِمو اِنسٲنیت تھوٚد تُج، تِمن دِلہٕ دارنٕے تَے جان نثارن ہٕنٛز کتھا کٔرۍتو۔ یِمن شہباز دیُتمُت قۄدرتن چھُے ذوقِ رِندانہ، تِمن مۄے نوش یارن بادٕ خارن ہٕنٛز کتھا کٔرۍتو۔ امہِ برونٛٹھٕے اوس تِمو جوٚمہِ کٮ۪ن تہٕ پُنچھِ کٮ۪ن اردو اخبارن منٛز اردو پٲٹھۍ مضموٗن لٲگمٕتۍ شایع کرٕنۍ۔ تِم ٲسۍ زوٗد گوٚو تہِ تہٕ بسیار گوٚو معیٲری شٲعر۔ کٲشرِس منٛز چھِ تِہنٛزٕ ستھ شعرٕ سۄمبرنہٕ۔ ساروٕے گۄڈٕ کٔر تِمو ژھٮ۪نہٕ گٔمٕژ آواز 1981 منٛز شایع۔ تمہِ پتہٕ آیہِ تِہنٛز شعرٕ سۄمبرن یَتھ تِمو ناو اوس دیُتمُت برٛٲنٛتھۍ 1990 منٛز۔ 2004 عیسوی منٛز آیہِ تِہنٛز ترٛیٚیِم شعرٕ سۄمبرن طواف، جان تہٕ زبر گیٹ اپس منٛز۔ تِہُنٛد ادبی سفر گوٚو نہٕ أتی تمام، بلکہِ آے تِہنٛدۍ بیٚیہِ ژور شعری مجموعہ پونپرٕنۍ گتھ 2011 منٛز، آراف 2012 منٛز، شامٕرۍ شفق 2018 منٛز تہٕ ازٲنۍ سفرٕ برونٛہہ 2020 منٛز۔ کٲشِر پٲٹھۍ چھِ تِمو خۄدنوشت یعنی آٹوبایوگرافی 2014 منٛز شایع کٔرمٕژ، یتھ ناو چھُ ژیہ تہٕ ویہہ۔ تِہنٛدۍ اردو ادبی تہٕ تنقیٖدی مضامین چھِ تِمو اندازِ نظر عنوانس تحت 2008 منٛز شایع کٔرمٕتۍ۔ تِہُنٛد اکھ پہٲڑی شعرٕ مجموعہ خواب سولے تہٕ اردو شعرٕ مجموعہ لمحے لمحے تہِ چھُ تِمو پانے چھوپمُت۔ تِمو چھِ غزلہٕ، نظمہٕ، آزاد نظمہٕ تہٕ ژُمصرٲے تہِ لیکھمٕتۍ۔ ساہتیہ اکادمی چھُ تِہنٛزِ زندگی، فنس تہٕ تصنیفن متعلق اکھ مانوگراف جناب منشور بانہٲلِس اتھِ لیکھنومُت، یُس ہندوستٲنۍ ادبٕکۍ معمار سلسلس تحت شایع سپُدمُت چھُ۔ کشمیر یونیورسٹی منٛز ییٚلہِ ایم اے کشمیری خٲطرٕ کٲشرِ شٲعری ہٕنٛز اینتھالجی ساروی گۄڈٕ مرتب آیہِ کرنہٕ، تتھ منٛز ٲس شہباز صٲبٕنۍ شٲعری تہِ شٲمِل۔ ؤلِو کینٛہہ شعرٕ نموٗنہٕ کرو سماعت۔ ولہٕ ؤلۍ ؤلۍ جذبات چھِ وولان، روتٕلۍ صدمات چھِ وولان۔ تل پاتالس عدلُک راجُت، کُس ونہِ کم حالات چھِ وولان۔ بیٚیہِ یہِ ژُمصرٲے۔ نہ چھِ لولس پارٕدۍ بیتٲبی، نہ چھِ حُسنس جادٕلۍ گراے متیو۔ وۄنۍ ون تہٕ وۄبٲلۍ سمیو ژٕے، کیٛاہ روزٮ۪م لسنُک پاے متیو۔ یہِ نظم بوٗزِتھ تُلِو امیُک حظ۔ گٹہٕ زلٮ۪ن منٛز میون اوٚنٛد پوٚک گاشہِ راوان اوس کُس؟ گٔہلہِ ونہٕ مٔنٛزۍ قدمہٕ قدمے وتھ مےٚ ہاوان اوس کُس؟ ٲس علمس تۄژھ کمٕے تہٕ عقلہِ زن اوسُم دُگوش۔ بس نٮ۪زانٮ۪ر میٲنۍ عرضت پھانپھلاوان اوس کُس؟ یِتھ پٲٹھۍ گۄڈے وننہٕ آو، شہباز اوس بالہٕ اپارِ روٗزِتھ تہِ پننہِ مادری زبٲنۍ کٲشرِس تھپھ کٔرِتھ۔ تٔمۍ تھوو کٔشیٖرِ ہٕنٛدٮ۪ن ادیٖبن تہٕ شٲعرن سۭتۍ رٲبطہٕ۔ تِہنٛزٕ کِتابہٕ روٗد پران تہٕ پنُن کٲشُر روٗد معیٲری بولہِ نزدیٖک انان۔ تِہُنٛد کلامہٕ پٔرِتھ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ زِ تِہنٛزِ بولہِ منٛز چھُ پھٔہریار نظرِ گژھان۔ تِم چھِ ونان، بہٕ کٔتہِ جا ژھٮ۪نہٕ گٔمٕژ کھیٚجہِ یور لٔجمٕژ۔ بہٕ وُپھٕ کِتھٕ اسوٕنٮ۪ن سنگرن تہٕ بالن۔ وۄنۍ گوٚو احساس تٮ۪نٛگلو تاو تُلہوم، دِژٕم زٮ۪و گہہِ گہے أنٛدرِم سوالن۔ مگر امہِ ماجہِ زٮ۪وِ چھِو رونس یوٗت، بِہِتھ دوٗرے گِنٛدُم لفظن خیالن۔ پننہِ ماجہِ زٮ۪وِ کٔر تِمو پرٛٮ۪تھ رٔنٛگۍ خدمت کرنٕچ کوٗشش۔ چنانچہ پننہِ لیولہِ پٮ۪ٹھ کرِ تِمو اتہِ چہِ لُکہٕ کتھٕ تہِ شایع۔ شہباز ٲسۍ اقبالیات نِش سٮ۪ٹھٕے مُتٲثِر۔ توے اوسُکھ جگن ناتھ آزاد، اکھتُے گوپی چند نارنگ ہِوٮ۪ن بہلہِ پایہِ اردو ادیٖبن تہٕ شٲعرن سۭتۍ وۄتھُن بِہُن تہٕ خط و کتابت۔ تِمن ٲس وحدت الوجود یا ادویت وادس پٮ۪ٹھ تہِ سٔنۍ تہٕ گٔنۍ نظر۔ تِہنٛزِ شخصیژ، فنس تہٕ شعر و ادبہٕ کِس دِتِس مُتعلق کم وقتس منٛز وِحاطہٕ کرُن چھُ مُشکل۔ یوٚژھے خۄداین آیندٕ تراوو کُنہِ تِمن پٮ۪ٹھ بیٚیہِ روشنی۔ شہباز راجوروی سپٕدۍ 22 جنوری 2021، 81 ؤرین ہٕنٛزِ وٲنٛسہِ منٛز بہروٹس منٛز رحمتِ حق تہٕ آیہِ تٔتی۔ سُپردِ خاک کرنہٕ۔